इनसाइड इनसाइड कैसे ऊपर أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اللهم كل وليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة ولي بحافظ وقائد مناصر ودليل بعيد حتى تسكن أرضك وتمتع فيها تغيير اللهم صل على محمد قال الله تبارك وتعالى في كتاب المبين وفرقان الحميد وقول الحق وهو أصدق الصادقين بسم الله الرحمن الرحيم نريد أن نمن على الذين استضعفوا في الأرض ونجعلهم أئمة ونجعلهم الوارثين بر محمد وآل محمد صلوات اللهم صل على محمد میں استحب رہیں قرآن مجید کی تلاوت آیت تلاوت کر یہ سورہ قصص ہے آیت نمبر 5 خداوند کریم پنس حبیب حضرت محمد مصطفی صلی اللہ علیہ وآلہ وسلم سن خطاب کرے تو پنن محبوبن پنن بندن پنن مخلوقاتن کن فرماوان نريد اشي آسان ان نمن على الذين استضعفوا اس کرو نیکی اس کرو ہمدردی ہند اظہار تمن لوکن یم ضعیف آئے قرار دین دنیا اس میں یمن ظلم آو کرن دنیا اس میں من نجعلهم ائمہ اس بنا وقت تم ائمہ اس بنا وقت تم ولی وسی و نجعلهم وارثین اس بنا وقت تم وارث پنس کائنات خداوند کریم چھ فرماوان من نرید اس چھ یسان نہ کہ ونان چھ اورید بچھ یسان دوان چھ نرید ان نمن اس چھ یسان احسان کرن تمن لکن یم دنیا اس مز مظلوم آئی بناون یم دنیا اس مز ستم زد آئی بناون یمن دنیا اس مز دباون آئی زمین اس مز دباون آئی دفناون آئی زمین اس مز چاہے سو فلسطین اس مز ایستن چاہے سو لبنان اس مز ایستن چاہے سو اسرائیل اس مز ایستن چاہے سو ایران اس مز ایستن چاہے سو یمن اس مز ایستن چاہے سو کشمیر اس مز ایستن دنیا کس کن تی کون اس مز یت تی مظلوم اس سر ظلمی کرن یت تی کنس تی مخلوقات اس خدا اس نس کنس تی مخلوقات اس بندس ظلمی کرن ستم یی کرن ازیت یی دین کہ اس ہسا چھ تمن احسان کرن خاطر تیار ون ناج الہم ائمہ اس بنا وقتم کائناتک ولی اس بنا وقت تم کائناتک ولی اس بنا وقت تم کائناتک سردار اس بنا وقت تم کائناتک رہنما تہ رہبر ون نجعلہم وارثین اس بنا وقت تم پنس کائناتس پنس یت کائناتس یت کائناتس مز میں اخ لچ 24 ساس پیغمبر یت مز گزرک حضرت آدم تو آخری حضرت محمد مصطفی صلی اللہ علیہ وسلم مقصد کیا چھ یوم القدس یوم القدس یہ چھ صرف قدسس مز مسجد اقصا بند تو بس اچھا یوم القدس بناون یوم القدس پاک دہ یوم گو دن قدس گو پاک یپر گو قدس مسجد الاقصا ظلم یعنی سہ دہ یت مز مظلومس حمایت یہ کرن سہ دہ یت مز ظالمس خلاف آواز یہ تلن کیاز قرآنس مز ونا سورہ طہ اس مز خداوند کریم اذهب الى فرعون انه طغى یا موسی گس ون فرعونس یس وقت فرعون چی یس ظالم ون کیو وقت چی یس و تیار گومت ام کور و تویان واری از تان دچے میمس مہلت یعنی وقت یس سانس ہندوستانس مز ون کیس مودی سن شکل مز اگر اس یوم القدس صرف ونو یچ اسلام مگ دو یہ یمنک دہ یہ ایرانک دہ پن کشمیر اتنی ترو اس حق چھن یوم القدس منانک کنسے انسانس چھن توتان یوم القدس منانک حق یوتان تمس پن گھر پن نفسک پن علاق پن شہر پن گام پن کنٹری ہن پن ملک ظلم فکر قاسم سلیمانی گو اوتر شہید تمام جم تنس کشمیر مز قرآن ختم شریف تہ آئی کر مرسی شب تہ آئی کر مگر ونکس سن یم مظلوم بوئی اس شہید گئی اک تجہ امس خطر آواز نہ کیاز فکر تورن اس پن ظلم اس لگمت صرف یت نار حیدری قدس ہمارا ہے ویزا روستی واتہ کربلا ویزا روستی واتہ علاقس مز بس لڑھو تتہ ون چھ یت یت اسات یت زنگ ٹھہرت تت اس پن آواز تھو تلان یت بہت گھر بہت کچھ مز کت کر ایران واتا پنن پنہ گھر پن نفس پنس نفسس پہ اس ظلم کران سہ چھ فکر تران کہ بلکہ بہت ڈائریکٹ ویزا روستی کربلا
نہ امام حسینن ووٚن یہِ کُل ارزن کربلا کُل یومن آشورا پرٛٮ۪تھ کانٛہہ زمین چھِ کربلا ؤنکیٚس تہِ چھُ ظُلم یہِ چھےٚ کربلا ؤنکیٚس سون کشمیٖر سون یمن یہِ چھُ سورُے کشمیٖر یہِ چھُ کربلا ؤنکیٚس ؤنکیٚس چھُ وقتہٕ کِس حُسینس نیرُن ؤنکیٚس چھُ وقتُک اکبر ہیٚتھ نیرُن ؤنکیٚس چھُ وقتُک عباس ہیٚتھ بٔنِتھ نیرُن ؤنکیٚس چھِ وقتہٕ زینب بٔنِتھ نیرٕنۍ ؤنکیٚس چھِ وقتہٕ سُکینا بٔنِتھ نیرٕنۍ مگر کٕہٕنۍ نہٕ أسۍ ٲسۍ صرف کتھن پٮ۪ٹھ یوم القدس قدس بچاونُک مقصد چھُ یی قۄران پرُن اسہِ تھوٚو سُے قۄران ؤٹِتھ مکتبس کٔر چھُٹی یوم القدسُک مقصد چھُ قۄران پٔرِو اسہِ تھوٚو یِہوے قۄران ؤٹِتھ مکتبن کٔر چھُٹی کیاہ سا کورونا وایرس چھُ سٲنۍ جوان بٹھس منٛز آسان حالہِ ہوران ہوٚتُس ہوٚتُتھ عیٖد خاہس منٛز کِرکٹ آسان گِنٛدان حالہِ ہوران تتس تتھ چھُنہٕ کورونا وایرس قۄرانس پرنس چھُ کورونا وایرس قۄران تھووُکھ ؤٹِتھ پتہٕ چھُ ونان اسہِ بچایہِ خۄدا ییٚمہِ کورونا وایرس نِش اتھ کورونا وایرسس اوس بچاو امیُک دوا اوس قۄران اسہِ تھوٚو یِہوے قۄران ؤٹِتھ نیرِ کیاہ ییٚمہِ نیرِ کیاہ ییٚمہِ یوم القدس مناونہٕ منٛز میلہِ کیاہ ییٚمہِ منٛز یِم بیسِکٕس یِم اصوٗل یِم امِکۍ جڑ ٲسۍ یِم موٗل ٲسۍ تِم تھٲے اسہِ ؤٹِتھ أسۍ چھِ شاخن پٮ۪ٹھ آسان کوٗشِش کران ہسنٕچ نیرِ کیاہ نہج البلاغس منٛز امیر المومنین علی ابن ابی طالب فرماوان یوم المظلوم اشد علی الظالم مظلوم سُنٛد دۄہ ظٲلمس پٮ۪ٹھ چھُ واریاہ سخ من یوم الظالم علی یوم المظلوم تمہِ دۄہ نِش کہِ آز اگر یہِ مودی اسہِ ظُلم کران چھُ أسۍ چھِ گرِ بِہِتھ کُٹھِس منٛز کتھٕ نہ یہِ چھُنہٕ حُسینیتُک یہِ چھُنہٕ یوم القدسُک شعار چھُنہٕ یہِ یوم القدسُک پیغام چھُنہٕ یہِ یوم القدسُک مقصد چھُنہٕ یہِ نہ امیُک مقصد اوس امیُک شعار اوس یہِ امیُک مُراد اوس یہِ کیاہ گرِ اوس نٮ۪بر نیرُن تہٕ اتھ خٕلاف ٲس آواز راتھ سانٮ۪ن مسجِدن سانہِ مسجِد آیہِ پامال کرنہٕ أسۍ چھِ ایران چٮ۪ن مسجِدن مسجِد الاقصاہس تتھ پٮ۪ٹھ چھُ ودان مگر سانہِ یِم مسجِد ؤنکیٚس شہیٖد آیہِ کرنہٕ پیٹرول بمبا لگان امہِ خٲطرٕ چھُنہٕ آواز تُلان أسۍ وسلام علیکم ورحمۃ اللہ وبرکاتہ